بسم اللہ الرحمن الرحیم۔ کینٛہہ سوال چھِ یِم زَن بُزرگوار چھِ اَسہِ ہمیشہِ پرٛژھان۔ اکھ سوال اوسُکھ اوترٕ کوٚرمُت، اگر حض کٲنٛسہِ زنانہِ غسلِ جنابت آسہِ، أتھۍ منٛز گوٚو غسلِ حیض تہِ، آیا أمِس کُس حض چھُ غسل، ییٚمہِ ساتہٕ وۄنۍ پگاہ وۄنۍ پاک گٔیہِ، أمِس کُس حض غسل، أمِس چھِ حض غسلِ جنابت کرٕنۍ کِنہٕ غسلِ حیض چھُ کرُن؟ مےٚ کوٚر اوترٕ تہِ عرض، اگر تۄہہِ یاد آسہِ، أمِس چھُ دۄشوے غسل کرٕنۍ، ہم چھُس غسلِ جنابت کرُن، ہم چھُس غسلِ حیض کرُن۔ یہِ زن کرِ ہے غسلِ حیضٕے یوت، نہ، تہِ وسہِ نہٕ نکھٕ کینٛہہ۔ بلکہِ علماء چھِ لیکھان، یہِ کٔرِن دۄشوٕنی ہٕنٛز نیت تھٲیِن، ہم غسلِ جنابتٕچ نیت تہِ، ہم غسلِ حیضٕچ نیت تہِ۔ یہِ ترٛایہِ اکوے آب، کٲفی چھُ۔ نتہٕ کرِ الگ الگ تہِ ہیٚکہِ کٔرِتھ، الگ الگ آب تہِ ہیٚکہِ ترٛٲوِتھ، الگ الگ نیت تہِ ہیٚکہِ کٔرِتھ۔ نتہٕ تھایہِ دۄشوے در نظر، ہم غسلِ جنابت، ہم غسلِ حیض، دۄشوٕنی ہٕنٛدِ باپتھ ترٛایہِ اکوے آب، کفایت کرِ، کانٛہہ مُشکل چھُنہٕ۔ بیٚیہِ چھُ آمُت سوال کرنہٕ، اگر حض کانٛہہ زٕ نکاح کرِ، گۄڈٕ حض کوٚرُن اکھ نکاح، مثلاً تٔمِس حض مۄیہِ زنان، پتہٕ حض کوٚر أمۍ دوٚیِم نکاح، اتھ چھِ حض کانٛہہ فرق؟ اتھ کیٛاہ فرق چھِ؟ نکاحس منٛز چھَنہٕ کٕہٕنۍ فرق۔ ہۄتہِ چھےٚ زنانَے، یہِ تہِ چھےٚ زنان، ہُتھ تہِ چھِ تِمے صیغہٕ پرٕنۍ، یتھ چھُنہٕ کٕہٕنۍ، یِم چھِ دۄشوے زنانہٕ دٲیمی۔ ہا، وۄنۍ اوس کانٛہہ مُتعہ کران، حالانکہ ییٚتہِ چھُنہٕ سُہ رٮ۪واجی، نتہٕ چھِ صیغے مُتعہ، یعنی کُنہِ وقتس تام، کُنہِ معین وقتس تام، تتھ چھِ کینٛہہ پنٕنۍ ارکان، تتھ چھُ وقت معین کرُن، تتھ چھُ مہر معین کرُن، تہٕ تتھ چھِنہٕ پتہٕ طلاق تُلنٕچ پٮ۪وان ضروٗرت کینٛہہ۔ اگر پتہٕ انسان، یعنی 2 رٮ۪تن ہٕنٛدِ باپتھ، 3 رٮ۪تن ہٕنٛدِ باپتھ کٲنٛسہِ زنانہِ سۭتۍ مُتعہ کرِ، سُہ ہیٚکہِ تٔمِس بخشِتھ، دَپٮ۪س، "بہٕ چھُسے بخشان یہِ ہن، مۄکلیو۔" طلاق چھُ سُے، ولی تتھ چھُ پتہٕ عِدٕ رٹُن 45 دۄہ، کم سے کم 45 دۄہ۔ مگر اگر ییٚمِس زنانہِ انسانن طلاق دیُت، پتہٕ کٔرٕن بیٛاکھ زنان، اتھ چھُنہٕ کانٛہہ مُشکل۔ مگر ییٚمِس طلاق دیُت، تٔمِس چھُ رٹُن عِدٕ 3 رٮ۪تھ تہٕ 10 دۄہ، کم سے کم ترٛےٚ پٲکی گژھِ سۄ وٕچھِنۍ، ادٕ ہیٚکہِ سُہ أمۍ سٕنٛزِ، یعنی امہِ منٛزٕ نیٖرِتھ۔ توٚتام چھِ تٔمۍ سٕنٛزٕے سۄ زنان، توٚتام چھُ أمۍ سُنٛد نانہِ نفقہٕ سورُے أمِس پٮ۪ٹھ وٲجِب۔ اگر وۄنۍ انسانن زنانہِ دیُت طلاق، زنانہِ دیُتُن طلاق، أتھۍ منٛز گوٚو شوہر مٔرِتھ، مگر یہِ ٲس وُنہِ عِدسٕے منٛز، أمِس چھُ عِدے وفات رٹُن، أمِس چھُ وۄنۍ نوٚو عِد رٹُن 4 رٮ۪تھ تہٕ 10 دۄہ۔ کیازِ یہِ چھِ أمۍ سٕنٛزٕے زنانہٕ، یہِ ہیٚکہِ أمۍ سُنٛد میٖراث تہِ نِتھ، یہِ ہیٚکہِ اَمہِ منٛز سورُے۔ مگر ییٚمِس طلاق آو دِنہٕ، طلاقُک وقت اوس مۄکلیومُت، تہٕ جناب عالی، سۄ چھَنہٕ پتہٕ أمۍ سُنٛد میٖراث نِوان کینٛہہ۔ اگر أتھۍ حالس منٛز یہِ موٗدُس، وُنہِ اوس أمِس 10 دۄہ یا 20 دۄہ یا 2 رٮ۪تھ ٲسۍ یا 3 رٮ۪تھ ٲسِس برابر گٔمٕتۍ، یہِ ہسا یہِ طلاق نِمتِس، وۄنۍ چھِ 10 دۄہ، أمِس موٗد أتھۍ منٛز شوہر، أمِس چھُ نَیہِ رٹُن طلاقہِ، تتھ چھِ ونان أسۍ عِدے وفات، 4 رٮ۪تھ 10 دۄہ چھِ أمِس رٹُن۔ اتھ منٛز چھِ پتہٕ کینٛہہ چیٖز أمِس حرام گژھان، سۄرمہٕ لاگُن حرام گژھان، سۄن لاگُن حرام گژھان، یہِ ہسا یہِ زیٖنت کرٕنۍ حرام گژھان۔ 4 رٮ۪تن 10 دۄہن چھِ پتہٕ نہ ہیٚکہِ أمِس سۭتۍ کانٛہہ خاستہٕ گٲری کٔرِتھ۔ اگر خاستہٕ گٲری أمِس اتھ منٛز کرِ، سُہ عقد چھُ بٲطِل۔ اگر پتہٕ نعوذ باللہ اتھ منٛز آو أمِس سۭتۍ یہِ ہسا یہِ ہم بستری کرنہٕ، سۄ یہِ گٔے حرامِ ابدی۔ یا أمِس زنانہِ سۭتۍ ییٚمِس طلاق آو دِنہٕ۔ کیازِ متاسفانہ یِم مسٲیل چھِ کمٕے پہمتھ مومِن اتھ کُن توجہ کران۔ اگر کٲنٛسہِ زنانہِ آو طلاق دِنہٕ، یہِ چھِ 3 رٮ۪تن 10 دۄہن أمۍ سٕنٛزٕے زنان۔ یِمن 3 رٮ۪تن 10 دۄہن گژھِ نہٕ أمِس خاستہٕ گٲری تہِ۔ اگر وۄنۍ خاستہٕ گٲری گٔیَس، صیغہٕ پٔرِکھ، صیغہٕ چھُ بٲطِل۔ اگر أمۍ دوٚپ، "ہے، وَلہٕ وۄنۍ أمِس یہِ مۄکلٲو خانٛدر، وۄنۍ کَتہِ یی سُہ؟" نہ، یہِ چھِ 3 رٮ۪تن 10 دۄہن تٔمۍ سٕنٛزٕے۔ اگر أمِس أتھۍ منٛز، عِدسٕے منٛز آو خانٛدر کرنہٕ، أمِس سۭتۍ آیہِ ہم بستری کرنہٕ، یہِ گٔے حرامِ ابدی أمِس مردس پٮ۪ٹھ، ییٚمِس سۭتۍ دوٚیمِس مۄہنِس سۭتۍ أمِس آو خانٛدر کرنہٕ۔ نتہٕ گژھِ أمِس آسُن برابر عِدٕ تمام۔ عِدٕ پتہٕ کٔرتن تَمے ساتہٕ خانٛدر، تتھ چھُنہٕ پتہٕ مُشکِل کینٛہہ، مگر عِدٕ کِس حالتس منٛز ہیٚکہِ نہٕ ییٚمِس سۭتۍ خانٛدر کٔرِتھ۔ اگر صیغے یٲتۍ یِن پرنہٕ، صیغہٕ چھِ بٲطِل، صیغہٕ چھِ پتہٕ نَیہِ پرٕنۍ۔ اگر ہم بستری گٔے أمِس سۭتۍ، یہِ چھِ حرامِ ابدی۔ گوٚو اکھ بحث۔ دوٚیِم، زنانن منٛز چھنہٕ کٕہٕنۍ فرق۔ أمِس زنانہِ گۄڈٕنِچ کٔرتن موٚژ ٲسۍتنس یا یہِ ہسا یہِ طلاق ٲسۍتن، پتہٕ ہیٚکہِ دوٚیِم زنان، اتھ چھنہٕ زنانہِ منٛز کٕہٕنۍ فرق آسان۔ بیٛاکھ سوال چھُ آمُت کرنہٕ، آیا ستارٕ باگنٲوی سانہِ فقہٕ موٗجوٗبن چھنہٕ جٲیز، مگر علمس کرو نہٕ انکارٕے۔ علمِ ابجد چھُ علم، یہِ چھُ علم، مگر خداوندِ کریٖمس سۭتۍ توکل کرُن چھُ بہتر، افضل تہٕ بہتر۔ أسۍ ہٮ۪کو نہٕ انکار، ولی اہلِ بیتو چھُنہٕ اجازت دیُتمُت، یہِ زن أسۍ ستارٕ باگنٲوی چھِ دِوان وٕچھان، اہلِ بیتو چھُنہٕ سانہِ فقہٕ موٗجوٗبن ظٲہرن اجازت۔ أسۍ ونو تی، یہِ زن کتابن منٛز چھُ لیکھِتھ، جٲیز چھُنہٕ۔ وۄنۍ اگر کانٛہہ وٕچھِ، گۄناہ تہِ چھُنہٕ کینٛہہ، ولی جٲیز تہِ چھُنہٕ کینٛہہ، کیازِ اسلام چھُنہٕ اجازت دِوان یہِ وٕچھنس کینٛہہ۔ ولی علمس ہٮ۪کو نہٕ انکار کٔرِتھ۔ علمِ ابجد چھُ، یہِ چھُ پنُن اکھ علمہ، تہٕ حتیٰ تِمن بُزرگوارن تہِ چھُس گُزٲرِش کران، یِم زن یہِ وٕچھان، اگر وۄنۍ وٕچھن تہِ، تِم گژھن نہٕ پتہٕ لُکن تِتھ پٲٹھۍ ونٕنۍ، یِتھ پٲٹھۍ نہٕ شوٗبہِ۔ چھُ اعتقادس ٹھوس پہمتھ واتان کہِ اسلام کٮ۪ن احکامن پزِ شریعتسٕے تابع روزُن، کیازِ أسۍ چھِ شریعتٕکۍ پابند، أسۍ چھِ فقہٕکۍ معتقد، أسۍ چھِ اہلِ بیت علیہ السلام۔ ییٚمہِ ساتہٕ فقہ اَسہِ وَنہِ تہٕ أسۍ روزو انشاءاللہ تٔتھۍ پٮ۪ٹھ زیادٕ پہمتھ عمل کران۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکَس پٮ۪ٹھ وٕچھان چھِو یا تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ وٕچھان چھِو، دۄشوٕنی خٲطرٕ أکِس سیکنڈَس، أکِس لحظَس سایڈَس پامَتھ یُن، سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرائب کَرٕنۍ۔ سبسکرائب کرنَس سۭتۍ سۭتۍ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزَن تامَتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔